أنا الفقير إلى رب البريات، أنا المسيكين في مجموع حالاتي۔ مثال کے طور پر، اَسہِ مۄکلو راتھ ورک شاپ کٔرِتھ، مۄکلو نا؟ مۄکلو اَسہِ پروگرام کٔرِتھ، اَمہِ پَتہٕ شۄنٛگِو تُہۍ۔ ٹھیٖک چھا؟ أسۍ چھِنہ شۄنٛگان؟ ہارٹ ما چھُ سون شۄنٛگان؟ سُہ کیٛاہ چھُ کران؟ سُہ چھُ آسان کٲم کران۔ شِشنور ما چھُ شۄنٛگان؟ سُہ چھُ آسان کٲم کران۔ گوٚو یعنی یہِ کٔمِس چھِ أسۍ پُشراوان؟ أسۍ کِتھ پٲٹھۍ یہِ بھروسہٕ کران، ییٚلہِ أسۍ أچھ وَٹو تہٕ یِم تان کران سٲنۍ کٲم؟ اچھا، ترٛٲیِو تُہۍ یِم ہارٹ، شِشنور اور باقٕے باقٕے ترٛٲیِو تُہۍ۔ سیٚلہٕ سانہِ یِم آسان چھِ، سیٚلہٕ۔ یِمن سیٚلن ہٕنٛدۍ أسۍ بَنیمٕتۍ چھِ، اور تَتھ منٛز یِم سیٚلن منٛز نیوٗکلِیَس آسان چھُ، ہاں؟ پَتہٕ آسان تَتھ منٛز مایٹوکانڈریا آسان چھُ، بیٚیہِ کیٛاہ چھُ آسان؟ رایبوزومٕز آسان چھِ، چھِنہ آسان یِم تَتھ منٛز آسان چھِ، تِم کِتھ کٔنۍ، تِم چھِنہ کٲم آسان کران، جٲری پَنٕنۍ کٲم تھٲوِتھ۔ یہِ کُس چھُ چلاوان تَتھ؟ سورُے یہِ نظام چھُ چلاوان اللہ۔ أسۍ چھِ محتاج رۄبَس کُن۔ ییٚلہِ أسۍ أچھ تہِ وَٹان چھِ، سون جسم چھُ آسان، اکھ اکھ ذرٕ چھُ آسان کٲم۔ اس لیے چھُ أکِس اِنسانَس یاد تھاوُن۔ کیٛاہ فرماوان چھُ؟ أنا الفقير إلى رب البريات، أنا المسيكين في مجموع حالاتي۔ بہٕ ہسا چھُس مسکیٖن تمام پننٮ۪ن حالاتن منٛز۔ اور یِہوٚے چھُ اللہ تعالیٰ کیٛاہ فرماوان؟ يا أيها الناس، اے لُکو، أنتم الفقراء إلى الله، تُہۍ ہسا چھِو سٲری محتاج کٔمِس کُن؟ رۄبَس کُن۔ والله هو الغني الحميد، اور اللہ تعالیٰ چھُ تعریٖف وول، اور اللہ تعالیٰ چھُ بے نیاز اور تعریٖف وول، تٔمِس چھَنہٕ کٲنٛسہِ ہٕنٛز حاجت۔ اگر سٲری کُفر کرن، تٔمِس گژھِ نہٕ تَمہِ سۭتۍ عظمتس منٛز کانٛہہ چھۄنٮ۪ر، اور اگر سٲری ایمان وٲلۍ بنن، تٔمِس گژھِ نہٕ عظمتس منٛز کانٛہہ ہُرٮ۪ر۔ بلکہِ اگر أسۍ رٕتۍ بنو، اَمہِ سۭتۍ چھُ پانسٕے فٲیدٕ، اگر أسۍ کیٛاہ بُرٲیی کرو، تَمہِ سۭتۍ چھُ اَسے نۄقصان۔ چھا ٹھیٖک مسلہٕ؟ یُس پننِس خالقس، رۄبس بغٲر کرِ کٔمۍ سُنٛد؟ بیٚیہِ کٲنٛسہِ ہُنٛد قصد کرِ، بیٚیہِ کٲنٛسہِ ہُنٛد ارادٕ کرِ، بیٚیہِ کٲنٛسہِ ہٕنٛز عبادت کرِ، بیٚیہِ کٲنٛسہِ برونٛٹھ کنہِ محتٲجی ہُنٛد اظہار کرِ، سُہ کیٛاہ چھُ؟ فهو الجهول الظلوم المشرك العاتي۔ وَنان سُہ چھُ انتہٲیی زیادٕ جٲہِل، سُہ چھُ انتہٲیی زیادٕ ظٲلِم، اور سُہ چھُ مُشرِک اور سُہ چھُ سرکش۔ یُس شخص کیٛاہ گژھِ؟ رۄبس، یُس غنی رۄب چھُ، بے نیاز رۄب چھُ، أمِس بغٲر یُس قصد بیٚیہِ کٲنٛسہِ ہُنٛد کرِ، أمِس بغٲر یُس قصد بیٚیہِ کٲنٛسہِ ہُنٛد کرِ، بیٚیہِ کٲنٛسہِ ہُنٛد محتٲجی ہُنٛد اظہار کرِ، بلکہِ یُس پننِس پانس پٮ۪ٹھ اعتماد کرِ، یعنی پننِس پانس پٮ۪ٹھ، چھُنہ أمِس موٹیویشنل سپیکر کیٛاہ چھُ أمِس وَنان؟ ہاں، believe in yourself۔ مگر اسلٲمی موٹیویشنل سپیکر کیٛاہ وَنان أمِس؟ Believe in Allah۔ ٹھیٖک چھا؟ اللہ تعالیٰ ہَس پٮ۪ٹھ کر بھروسہٕ، لیکن پتہٕ اسباب تہِ کر اختیار، لیکن اسبابن کُن گٔژھۍ زِ نہٕ مائل۔ مائل مطلب گوٚو، یِتھ پٲٹھۍ ژےٚ پتہٕ رۄبس پٮ۪ٹھ بھروسہٕ آسہِ، ژٕ آسکھ اسبابن پٮ۪ٹھ کران۔ گوٚو اکھ انسان اگر پننِس طاقتس پٮ۪ٹھ، بہٕ چھُس جِم گژھان اور بہٕ چھُس فلٲنۍ چیٖز کران، ہا، اگر أمۍ أتھۍ پٮ۪ٹھ، اگر یہِ اُکنُے مائل گوٚو، تیوٗتاہ یوٗتاہ أمِس کٔمِس پٮ۪ٹھ اوس اعتماد تھاوُن؟ رۄبس پٮ۪ٹھ۔ یہِ تہِ چھُ کیٛاہ؟ یہِ چھُ ظلوم اور جہول اور مشرک اور سرکش۔ أمۍ سٕنٛدِس توحیٖدس منٛز چھُ نُقص یِوان، یوٗتاہ یہِ رۄبس بغٲر بیٚیہِ کٲنٛسہِ کُن مائل گژھِ، تِتھٕے پٲٹھۍ، یِتھ پٲٹھۍ أمِس مائل اوس کٔمِس کُن گژھُن، اعتماد اوس کرُن رۄبس پٮ۪ٹھ۔ آوا سمجھ؟ فمن بغى مطلبا من غير خالقه فهو الجهول الظلوم المشرك العاتي۔ والحمد لله ملء الكون أجمعه۔ وَنان تمام حمد اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ یُس تہِ یہِ کائنات چھُ، یہِ سورُے بٔرِتھ ٲسِن حمد کٔمۍ سٕنٛدِ خٲطرٕ؟ رۄب سٕنٛدِ خٲطرٕ۔ أسۍ چھِ وَنان، یُتھُے أسۍ رکوع پتہٕ کھڑا گژھان چھِ، أسۍ چھِ وَنان، ربنا ولك الحمد حمدا كثيرا طيبا مباركا فيه۔ یہِ چھُنہ اکھ آمُت، یِتھے پٲٹھۍ چھُ آمُت، اللهم ربنا ولك الحمد ملء السماوات وملء الأرض وملء ما شئت من شيء بعد۔ چھُنہ؟ یعنی آسمان بٔرِتھ حمد، زٔمیٖن بٔرِتھ حمد، اور تَمہِ پتہٕ یی رۄب یژھِ سُہ بٔرِتھ حمد۔ چھُنہ؟ یہِ چھِ أسۍ پران اَتھ منٛز۔ گوٚو سُہ ییٚتٮ۪ن تہِ چھِ کیٛاہ وَنان؟ حمد سٲری رۄبس، یُس تہِ کائنات چھُ سورُے بٔرِتھ یِیِن رۄب سٕنٛدیو کَمو سۭتۍ؟ حمدو سۭتۍ۔ ما كان منه، یہِ کینٛژھا تَمہِ منٛز گوٚو پتھ کُن، وما من بعد قد يأتي، اور یہِ کینٛژھا برونٛٹھ کُن گژھِ، یہِ کینٛژھا رۄبن بنوو پتھ کُن، یہِ برونٛٹھ کُن بناوِ، سورُے یِیِن رۄب سٕنٛدیو حمدو سۭتۍ کیٛاہ؟ یِتھ پٲٹھۍ ہسا دُنیہکٮ۪ن لُکن آسان، دُنیہکٮ۪ن بادشاہن آسان چھُ۔ اس لیے رۄبس چھنہٕ میٲنۍ کٕہٕنۍ تہِ حاجت، رۄبس چھنہٕ میٲنۍ کٕہٕنۍ تہِ ضروٗرت۔ رۄب چھُ غنی، رۄب چھُ بے نیاز، رۄب چھُ الصمد، بٕے چھُس محتاج۔ مے چھِ ہمیشہِ ہر وقتہٕ اللہ تعالیٰ سٕنٛز ضروٗرت۔ کِتھ پٲٹھۍ چھُو؟ کوٗتاہ آکسیجن چیوٚو تۄہہِ راتہٕ پٮ۪ٹھ، راتھ کیُتھ؟ ٹھیٖک چھا؟ ییٚتہِ کھیوٚو تۄہہِ تھوڑا بَتہٕ پھوٚل وَتہٕ پھوٚل، تَتھ ٲسِو گۄڈَے تۄہہِ پونٛسہٕ ہیٚتمٕتۍ، ٲسِو نا؟ تۄہہِ ما چھُو پَتہ تۄہہِ کھیوٚو پنٛنٮ۪نٕے یوت پونٛسَن بَتہٕ؟ ییٚتہِ کوٚر واریاہو مَدَد تہِ، یِم نہٕ تُہۍ زٲنۍوُکھ، اللہ تعالیٰ کٔرِن تِمَن خٲر عطا۔ ضروٗرت چھَنہٕ ناو وَننٕچ کِہیٖنۍ تہِ، اللہ تعالیٰ چھُ زانان، ہا؟ اللہ تعالیٰ چھُ پَتہ کٔمۍ کِتھ پٲٹھۍ کیٛاہ مَدَد کوٚر۔ ضروٗری چھُنہٕ بیٚیہِ ہُہ یوت مَدَد کینٛہہ، بلکہِ یِمو تُہٕنٛدِ خٲطرٕ اِنتظام ییٚتہِ تھوٚو، ہاں، یہِ بِستَر اور باقٕے باقٕے سٲری اِنتظامات تھٲیہو اَصٕل پٲٹھۍ۔ رۄب چھُ تِمَن سارنٕے زانان، اللہ تعالیٰ کٔرِن تِمَن اَتھ منٛز اخلاص عطا اور آخرتَس منٛز کٔرِنَکھ جنت الفردوس عطا اور تمام گۄنہَن کٔرِنَکھ اللہ تعالیٰ مغفرت عطا۔ تِہنٛدِس اہل و عیالَس کٔرِن اللہ تعالیٰ عافیت عطا۔ اَسہِ تہِ کٔرِن اللہ تعالیٰ عافیت عطا۔ چھُنہ غرض؟ اس لیے غرض چھُ کیٛاہ وَنان چھِ؟ وَنان یعنی یِتھ پٲٹھۍ ہسا دُنہِکٮ۪ن لُکَن آسان چھُ مدتٕچ ضوٚرَتھ، تِتھ پٲٹھۍ نسا چھُنہٕ اللہ تعالیٰ ہَس کٕہٕنۍ چیٖز۔ اللہ تعالیٰ چھُنہٕ کُنہِ تہِ چیٖزَس محتاج، سُہ چھُ بے نیاز، سُہ چھُ غنی۔ أسی چھِ محتاج۔ آ سمجھ؟ السلام عليكم ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. یُس اَسہِ یہِ وَن نایٹ ورکشاپ اوس اَسہِ، یَتھ منٛز اَسہِ وٕچھ 100 فائدة من قصة موسى والخضر عليهما الصلاة والسلام۔ اور اَتھ منٛز چھُ اَسہِ وۄنۍ ٲخری سیشن یُس چھُ، چوٗنٛکہِ اَسہِ مۄکلایہِ تِم 100 فوائد ذِکِر کٔرِتھ، تہٕ انشاء اللہ تعالیٰ یُس أسۍ وٕنکیٚس وٕچھو یَتھ مختصر سیشنس منٛز، سُہ چھُ اکھ، یعنی سُہ چھُ اکھ نظم، یۄس کٔمۍ سٕنٛز چھِ؟ شیخ الاسلام احمد ابن عبد الحلیم ابن تیمیہ رحمہ اللہ، یِم 728 ہجری منٛز گُزریمٕتۍ چھِ۔ یہِ چھِ تِہنٛزٕے، اَتھ چھُ ناو القصیدۃ الطائیہ، القصیدہ الطائیہ، کیازِ کہِ اَتھ منٛز چھُ لاسٹَس چھُنہ تاہَس پٮ۪ٹھ یہِ، یعنی گژھان، انا الفقیر الی رب البریات، انا المسیکین فی مجموع حالاتی۔ یِتھَے پٲٹھۍ چھُ پَتہٕ دوٚیمِس منٛز یأتی، ٹھیٖک چھا، مضراتی، خطیئاتی، چھُنہ؟ اس لیے اَمہِ موٗجوٗب چھُ اَتھ وَنان کیٛاہ؟ القصیدۃ الطائیہ۔ ٹھیٖک چھا؟ یہِ چھُ کٔمۍ سُنٛد؟ شیخ الاسلام ابن تیمیہ، احمد ابن عبد الحلیم ابن عبد السلام ابن تیمیہ رحمہ اللہ۔ چوٗنٛکہِ یعنی أسۍ چھِنہ صُبحٲے چھِ اکثر أسۍ درسِ قرآن کران، چھِنہ؟ اللہ تعالیٰ سُنٛد یُس یہِ کِتاب چھِ، اَتھ منٛز چھِ آیت، یا ایھا الناس انتم الفقراء الی اللہ واللہ هو الغنی الحمید۔ اے لُکو، تُہۍ سٲری چھِو فقراء، محتاج اللہ تعالیٰ ہَس کُن، اور اللہ تعالیٰ ہٕے چھُ غنی، یعنی بے نیاز اور حمید، تعریف وول۔ ٹھیٖک چھا؟ ؤنۍ تو، یہِ چھُ اَمے آیتہِ ہُنٛد کیٛاہ وۄنۍ تفسیٖر، یُس أسۍ وٕنکیٚس پَرو، ہا؟ القصیدۃ الطائیہ، یہِ چھُ اَمے آیتہِ ہُنٛد تفسیٖر۔ اور یُس یہِ اَتھ منٛز چھُ لیکھِتھ، یُس تۄہہِ چھُنہ یہِ پیج، اَتھ منٛز چھُ لیکھِتھ وَنان، ابن القیم رحمۃ اللہ علیہ ہسا چھُ فرماوان مدارج السالکینس منٛز، مدارج السالکینس منٛز فرماوان کہِ وَنان، وبعث الی، کہِ مےٚ ہسا سوٗز، ابن تیمیہن سوٗز مےٚ کُن، پَتہٕ چھُ لیکھِتھ، یعنی شیخہ، یعنی مراد چھُ أمۍ سُنٛد کیٛاہ؟ شیخ الاسلام ابن تیمیہ۔ فی آخر عمرہ، ٲخری عمرِ منٛز ہسا سوٗز شیخ الاسلام صٲبن مےٚ کُن قاعدۃ فی التفسیر، تفسیرس متعلق اکھ قاعدہ، یعنی تتھ منٛز آسان تفسیرُک کانٛہہ، چھُنہ تفسیرٕکۍ قواعد آسان، قواعد تفسیر، تمہِ منٛز اکھ قاعدہ سوٗزُن۔ تہٕ بخطہ، پننِس خطس منٛز، یعنی پننہِ ہینڈ رائٹنگ منٛز، پانہٕ اوس تِمو لیوٗکھمُت سُہ تہٕ سُہ سوٗزُکھ مےٚ۔ وعلی ظہرہا ابیات بخطہ من نظمہ، اور تتھ ٲسۍ گۄڈٕ پٮ۪ٹھٕ کنۍ کیٛاہ؟ کینٛہہ ابیات، یِم تِمو پننہِ اتھٕ سۭتۍ ٲسۍ لیکھمٕتۍ اور سُہ اوس تِمو پانہٕ ووٚنمُت، یعنی پننہِ طرفہٕ ٲسۍ شیخ الاسلام صٲبن ابیات، یعنی کینٛہہ ؤنۍمٕتۍ، تِمے چھِ یِم۔ چھُ پتہٕ ابن القیم صٲب ذِکر کران کتھ منٛز؟ مدارج السالکینس منٛز، تِم ہسا ٲسۍ یِم ابیات ٲخری عمرِ منٛز۔ اور یعنی بیٚیہِ تہِ چھُ کینٛہہ یِمن منٛز اَسہِ مِلان۔ اکھ کِتاب چھِ، تَتھ چھُ ناو الجامع لسیرۃ شیخ الاسلام ابن تیمیہ۔ ابن تیمیہ صٲبُن سیرتس پٮ۪ٹھ یِمو تہِ لیوٗکھمُت چھُ مختصر مختصر، تَتھ پٮ۪ٹھ چھِ تِمو کٔرمٕتۍ کینٛہہ جمع تِم۔ تَتھ منٛز چھُ لیکھِتھ کہِ شیخ الاسلام صٲبن چھِ یِم پننہِ عمرِ ہٕنٛدٮ۪ن ٲخری ایامن منٛز، کینٛہہ دۄہ چھِ ٲسمٕتۍ وفات برونٛٹھ، ییٚمہِ ساتہٕ تِمو یہِ قاعدٕ لیوٗکھمُت چھُ، اس لیے یِم ابیات چھِ ٲخری عمرِ ہٕنٛدۍ۔ ٹھیٖک چھا مسلہٕ؟ اور شیخ الاسلام ابن تیمیہ اوس، تِم ٲسۍ شٲعری تہِ، شعر و شاعری تہِ زانان، چھِنہ؟ چھُنہ پتہ تۄہہِ؟ کِتھ کٔنۍ چھُو پتہ؟ کیٛازِ تِمو چھِ شعر لیکھمٕتۍ۔ مثال، تِہنٛز قصیدہ چھُ القصیدہ، کیٛاہ چھُ تَتھ ناو؟ اللامیہ، ٹھیٖک چھُ، سُہ چھُ لۄکُٹ، ہا؟ یِتھَے پٲٹھۍ چھُ التائیہ فی القدر، تقدیٖرس متعلق۔ تقدیٖرس متعلق چھُ لگ بگ تَتھ 120 شعر یُس تِمو لیوٗکھمُت چھُ۔ تورٕ کوٚر شعرنٕے منٛز أکۍ شخصن سوال، ابن تیمیہ صٲبن دیُت شعرنٕے منٛز کیٛاہ؟ جواب۔ ٹھیٖک چھا؟ بیٚیہِ عصرٕ پٮ۪ٹھٕ مغربس، أتھۍ عصرٕ پتہٕ ٲسۍ بِہِتھ تہٕ دیُتہَس جواب 120 شعرن منٛز۔ بیٚیہِ تٔمۍ سُنٛد یُس یَتھ بحرس منٛز تٔمۍ اوس اورٕ لیوٗکھمُت، یورٕ تہِ دیُتُس تٔتھۍ منٛز جواب۔ ٹھیٖک چھا مسلہٕ؟ کوٚرہَس رد اَتھ تقدیٖر کِس مسلس پٮ۪ٹھ یُس تٔمۍ سوال اوس کوٚرمُت اعتراض کرنہٕ۔ گوٚو ابن تیمیہ صٲب اوس شعر و شاعری تہِ کیٛاہ؟ زانان۔ لیکن علماہن ہٕنٛدۍ شعر چھِ آسان الگ، چھِنہ؟ علماہن ہٕنٛدۍ شعر کیٛاہ چھِ آسان؟ تِم کُنہِ ساتہٕ چھِنہٕ آسان تِم، اگر ہُم یِم پٔزی پٲٹھۍ شعرا آسان چھِ، ہُم ہٮ۪کن نہٕ تِہُنٛد مُقابلہٕ کٔرِتھ۔ لیکن یعنی یُس تَتھ منٛز معنی آسان چھُ، شعرا ہٮ۪کن نہٕ تَتھ سۭتۍ مُقابلہٕ کٔرِتھ۔ ٹھیٖک چھا مسلہٕ؟ گوٚو اس لیے یِہوٚے چھُ، ہاں، القصیدۃ التائیہ فی الافتقار الی اللہ تعالیٰ۔ یہِ ہسا چھُ القصیدۃ التائیہ کتھ متعلق؟ اللہ تعالیٰ ہس کُن محتاجی اظہار کرنس متعلق۔ یعنی رۄبس کُن کرو أسۍ پنُن افتقار اظہار، أسۍ ونو کہِ أسۍ چھِ پٔزۍ پٲٹھۍ کیٛاہ؟ اللہ تعالیٰ ہس کُن فقیٖر، اللہ تعالیٰ ہس کُن محتاج۔ أسۍ مانو یہِ پننہِ طرفہٕ۔ چھا ٹھیٖک مسلہٕ؟ یہِ چھُ أتھۍ متعلق۔ اور بیٚیہِ چھُ تھاوُن یاد، یہِ چھُ ونان ابن القیم رحمۃ اللہ علیہ طریق الہجرتینس منٛز۔ کتھ منٛز؟ طریق الہجرتین۔ ونان چھُ کہِ یُس سا فقر آسان چھُ، یُس یہِ محتٲجی رۄبس کُن چھِ آسان، یہِ چھِ دۄن قٕسمن ہٕنٛز آسان۔ کیٛاہ چھِ آسان؟ دۄن قٕسمن۔ اکھ گوٚو الفقر الاضطراری، اکھ گوٚو اضطرٲری، یعنی مثال کے طور پر یُس أسۍ راتھ ٲسۍ کران، أسۍ ٲسۍ ونان العبودیت العامہ تہٕ العبودیت الخاصہ۔ اکھ گوٚو اضطرٲری محتٲجی، سُہ گوٚو مطلب یعنی چاہے کانٛہہ مٲنۍتن یا متہٕ مٲنۍتن، أسۍ چھِنا سٲری محتاج رۄبس کُن۔ ٹھیٖک چھا؟ یہِ چھَنہٕ تعریٖف، اَتھ منٛز چھَنہٕ تعریٖف۔ لیکن بیٛاکھ گوٚو اختیٲری پَتہٕ مانُن کہِ بہٕ چھُس پٔزۍ پٲٹھۍ محتاج کٔمِس کُن؟ رۄبَس کُن۔ اَتھ چھُ فٲیدٕ۔ اَتھ فقیٖری اظہار کرنَس کیٛاہ چھُ فٲیدٕ؟ یہِ کُس ہیٚکہِ کٔرِتھ؟ یعنی اَکھ اِنسان کِتھ پٲٹھۍ کَرِ اَمیُک اعتراف کہِ بہٕ چھُس محتاج اللہ تعالیٰ ہَس کُن، ییٚلہِ أمِس دۄن چیٖزَن ہٕنٛز معرفت گژھِ؟ اَکھ رۄبہٕ سٕنٛزِ عظمتٕچ معرفت اور بیٚیہِ پننہِ نُقصٕچ معرفت۔ رۄب سٕنٛزِ عظمتٕچ معرفت اور بیٚیہِ پننِس ناقص آسنٕچ معرفت، أمۍ سۭتۍ ترِ فِکرِ کہِ بہٕ کوٗتاہ محتاج چھُس کٔمِس کُن؟ اللہ تعالیٰ ہَس کُن۔ چھا ٹھیٖک مسلہٕ؟ گوٚو اس لیے یُس پننِس اللہ تعالیٰ ہَس کُن محتٲجی ہُنٛد اظہار کرِ، ییٚمِس ترِ فِکرِ بہٕ چھُس محتاج رۄبس کُن، تٔمۍ سٕے گوٚو کیٛاہ؟ سُے بنیو بے نیاز، تٔمِس پیٚیہِ نہٕ پوٚتُس بیٚیہِ کٲنٛسہِ کُن جُکنٕچ ضوٚرتھ۔ یُس رۄبس نِش بے نیازی ہاوِ، سُہ وَنہِ، بہٕ چھُس نہٕ رۄبس کُن محتاج کِہیٖنۍ تہِ۔ سُہ کیٛاہ چھُ؟ سُہ چھُ ساروی کھۄتہٕ محتاج شخص آسان۔ اللہ تعالیٰ چھُ پتہٕ تٔمِس تٔمۍ سٕنٛدِس نفسسٕے حوالہٕ کران، اور یُس پننِس نفسس آو حوالہٕ کرنہٕ، سُہ چھُ پتہٕ یعنی دُنہِچٮ۪ن وادیَن منٛز راوان، اور اللہ تعالیٰ چھُ تٔمِس بالکل، چھُنہ، نسوا اللہ فنسیہم۔ یِم چھِ رۄبس مٔشراوان اور رۄب چھُ یِمن مٔشِتھ کران۔ یعنی عمدن چھُ اللہ تعالیٰ کیٛاہ کران؟ یعنی یِمن پسہِ پُشتہٕ تراوان۔ یِمن چھُنہٕ پتہٕ اللہ تعالیٰ یعنی یِہُنٛد تِتھ پٲٹھۍ یِمن خیال تھاوان، یِتھ پٲٹھۍ اللہ تعالیٰ پننٮ۪ن نیک بندن خیال تھاوان چھُ۔ گوٚو ٹھیٖک، شاید اندر چھِ تران فِکرِ، یِہوٚے چھُ، ہاں، القصیدۃ التائیہ فی الافتقار الی اللہ۔ کیٛاہ فرماوان چھُ شیخ اتھ منٛز؟ ونان، انا الفقیر الی رب البریات، انا المسیکین فی مجموع حالاتی۔ ونان کہِ بہٕ ہسا چھُس فقیٖر کٔمِس کُن؟ الی رب البریات۔ بریات یِم چھِ، تِہُنٛد رۄب یُس چھُ، تٔمِس کُن چھُس بہٕ فقیٖر، تٔمِس کُن چھُس بہٕ محتاج۔ بریات چھُنہ، یہِ چھُ جمع، اَمیُک واحد چھُ بریہ۔ بریہ گٔے مخلوق، اِنسان۔ یعنی یِم تہِ مخلوق چھِ، اِنسان ٲسۍتن، جِن ٲسۍتن، تِہُنٛد رۄب یُس چھُ، بہٕ ہسا چھُس محتاج تٔمۍ سٕے کُن۔ بہٕ چھُس بالکل محتاج تٔمِس کُن۔ انا المسیکین، اور بہٕ ہسا چھُس مسکیٖن۔ ہاں؟ فی مجموع حالاتی، تمام حالاتن منٛز چھُس بہٕ مسکیٖن۔ چاہے زندگی ہٕنٛز کانٛہہ تہِ حالت ٲسۍتن، چاہے مےٚ دُنیٲوی اعتبار، یہِ چھُ ونان ابن القیم رحمۃ اللہ علیہ طریق الہجرتینس منٛز، ونان اِنسان یُتھُے زٮ۪وان چھُ، اَمہِ ساتہٕ چھُ یہِ بالکل محتاج آسان، چھُنہ؟ یہِ چھُنہٕ تھوٚد تہِ ہٮ۪کان ؤتھِتھ، لیکن پتہٕ ییٚلہِ أمِس اللہ تعالیٰ نعمتہٕ دِوان چھُ، پتہٕ ییٚلہِ یہِ کھڑا گژھان چھُ، پتہٕ ییٚلہِ یہِ پانہٕ سایکل چلاوان چھُ، گٲڑۍ چلاوان چھُ، گُر چلاوان چھُ، یہِ چھُس بہٕ وَنان وۄنۍ، ہاں، تَتہِ چھُ مےٚ گٲڑۍ ووٚنمُت۔ أمِس چھُ باسان کہِ وۄنۍ ہسا چھُس بہٕ، ییٚلہِ یہِ پتہٕ جِم گژھان چھُ، ہاں، ییٚلہِ یہِ پتہٕ سامان تہِ تُلان چھُ جِمس منٛز، أمِس چھُ باسان مےٚ ہیوٗ چھُنہٕ وۄنۍ، ان رآہ استغنیٰ، چھُنہ؟ أمِس چھُ باسان پنُن پان کہِ بہٕ کیٛاہ چھُس، بے نیاز۔ لیکن یہِ چھُ بٔڑِتھ تہِ آسان تیُتُے محتاج، یوٗتاہ یہِ لۄکٹہِ اوس، یُتھُے یہِ لۄکُٹ بچہٕ اوس۔ ٹھیٖک چھا؟ گوٚو تی چھُ، انا المسیکین فی مجموع حالاتی، تمام حالاتن منٛز چھِ أسۍ مسکیٖن، محتاج کٔمِس کُن؟ اللہ تعالیٰ ہس کُن، اللہ تعالیٰ سٕنٛدِس فضلس۔ مثال کے طور پر، اَسہِ مۄکلو راتھ ورک شاپ کٔرِتھ، مۄکلو نا؟ مۄکلو اَسہِ پروگرام کٔرِتھ، اَمہِ پتہٕ شۄنٛگِو تُہۍ۔ ٹھیٖک چھا؟ أسۍ چھِنہ شۄنٛگان، ہارٹ ما چھُ سون شۄنٛگان؟ سُہ کیٛاہ چھُ کران؟ سُہ چھُ آسان کٲم کران۔ شِشنور ما چھُ شۄنٛگان؟ سُہ چھُ آسان کٲم کران۔ گوٚو یعنی یہِ کٔمِس چھِ أسۍ پُشراوان؟ أسۍ کِتھ پٲٹھۍ یہِ بھروسہٕ کران، ییٚلہِ أسۍ أچھ وَٹو تہٕ یِم تان کران سٲنۍ کٲم؟ اچھا، ترٛٲیِو تُہۍ یِم ہارٹ، شِشنور اور باقٕے باقٕے ترٛٲیِو تُہۍ۔ سیٚلہٕ سانہِ یِم آسان چھِ، سیٚلہٕ۔ یِمن سیٚلن ہٕنٛدۍ أسۍ بَنیمٕتۍ چھِ، اور تَتھ منٛز یِم سیٚلن منٛز نیوٗکلِیَس آسان چھُ، ہاں؟ ہاں؟ پَتہٕ آسان تَتھ منٛز مایٹوکانڈریا آسان چھُ۔ بیٚیہِ کیٛاہ چھُ آسان؟ رایبوزومٕز آسان چھِ، چھِنہ آسان یِم تَتھ منٛز آسان چھِ۔ تِم کِتھ کٔنۍ، تِم چھِنہ کٲم آسان کران، جٲری پَنٕنۍ کٲم تھٲوِتھ۔ یہِ کُس چھُ چلاوان تَتھ؟ سورُے یہِ نظام چھُ چلاوان اللہ۔ أسۍ چھِ محتاج رۄبَس کُن۔ ییٚلہِ أسۍ أچھ تہِ وَٹان چھِ، سون جسم چھُ آسان، اکھ اکھ ذرٕ چھُ آسان کٲم۔ اس لیے چھُ أکِس اِنسانَس یاد تھاوُن۔ کیٛاہ فرماوان چھُ؟ انا الفقیر الی رب البریات، انا المسیکین فی مجموع حالاتی۔ بہٕ ہسا چھُس مسکیٖن تمام پننٮ۪ن حالاتن منٛز۔ اور یِہوٚے چھُ اللہ تعالیٰ کیٛاہ فرماوان؟ یا ایھا الناس، اے لُکو، انتم الفقراء الی اللہ، تُہۍ ہسا چھِو سٲری محتاج کٔمِس کُن؟ رۄبَس کُن۔ واللہ هو الغنی الحمید، اور اللہ تعالیٰ چھُ تعریٖف وول، اور اللہ تعالیٰ چھُ بے نیاز اور تعریٖف وول، تٔمِس چھَنہٕ کٲنٛسہِ ہٕنٛز حاجت۔ اگر سٲری کُفر کرن، تٔمِس گژھِ نہٕ تَمہِ سۭتۍ عظمتس منٛز کانٛہہ چھۄنٮ۪ر، اور اگر سٲری ایمان وٲلۍ بنن، تٔمِس گژھِ نہٕ عظمتس منٛز کانٛہہ ہُرٮ۪ر۔ بلکہِ اگر أسۍ رٕتۍ بنو، اَمہِ سۭتۍ چھُ پانسٕے فٲیدٕ، اگر أسۍ کیٛاہ بُرٲیی کرو، تَمہِ سۭتۍ چھُ اَسے نۄقصان۔ چھا ٹھیٖک مسلہٕ؟ اَمہِ پتہٕ فرمان، "انا الظلوم لنفسی وہی ظالمتی والخیر ان یأتنا من عندہ یأتی۔" ونان، بہٕ ہسا چھُس انا الظلوم لنفسی، بہٕ ہسا چھُس پننِس نفسس انتہٲیی زیادٕ ظُلم کرن وول۔ وہی ظالمتی، اور میون نفس چھُ مےٚ پٮ۪ٹھ ظُلم کران۔ والخیر ان یأتنا، اور اگر خٲر اَسہِ یِوان چھُ، اگر کانٛہہ تہِ خٲر اَسہِ یِوان چھُ، من عندہ یأتی، سُہ چھُ یِوان کٔمۍ سٕنٛدِ طرفہٕ؟ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ آو سمجھ؟ اتھ منٛز چھُ ابن تیمیہ صٲب یعنی اعتراف کران کہِ بہٕ ہسا چھُس پننِس نفسس پٮ۪ٹھ کیٛاہ؟ ظُلم کران۔ أسۍ ونو، أسۍ کرو اعتراف، اَسہِ منٛز گژھِ کانٛہہ کھڑا ہے، بہٕ چھُس نفسس پننِس پٮ۪ٹھ ظُلم کران، أسۍ ونو، ہے، کیٛازِ ونو، أسۍ کُس ظُلم چھِ کران؟ اَسہِ کٔمِس کوٚر آز تام ظُلم؟ لیکن یہِ چھُ بوٚڑ اکھ چیٖز کہِ اکھ انسان کرِ پننِس نفسس پٮ۪ٹھ ظُلمُک اعتراف، یہِ ونہِ کہِ بٕے چھُس پننِس نفسس پٮ۪ٹھ ظُلم کران۔ ٹھیٖک چھا؟ رۄب چھُنہٕ ظُلم کران، کیٛازِ حدیث منٛز کیٛاہ چھُ آمُت؟ یا قرآنس منٛز تہِ چھُ آمُت، احادیثن منٛز تہِ آمُت، "یا عبادی انی حرمت الظلم علی نفسی وجعلته بینکم محرما۔" اے میانیو بندو، مےٚ چھُ کیٛاہ؟ ظُلم کوٚرمُت پننِس نفسس پٮ۪ٹھ حرام اور تۄہہِ درمیان تہِ بنووُن حرام۔ اور رۄب چھُنہٕ ظُلم کران، "ولا یظلم ربک احدا"، رۄب چھُنہٕ کٲنٛسہِ أکِس پٮ۪ٹھ ظُلم کران، رژھ تہِ کرِ نہٕ اللہ تعالیٰ ظُلم کٲنٛسہِ۔ وۄنۍ تیٚلہِ کُس چھُ ظُلم کران؟ اکھ بندٕ چھُ پننِس نفسس پٮ۪ٹھ پانے ظُلم کران، تٔتھۍ کُن چھُ شیخ الاسلام اشارٕ کران، ونان، "انا الظلوم"، ظلوم چھُ فعول، فعولُک صیغہ، یہِ چھُ صیغہ مبالغہ، یعنی بہٕ چھُس انتہٲیی زیادٕ پننِس نفسس پٮ۪ٹھ ظُلم کران اور میون نفس چھُ مےٚ پٮ۪ٹھ ظُلم کران۔ اور اگر خٲر یِوان چھُ، سُہ کٔمۍ سٕنٛدِ طرفہٕ؟ سُہ چھُنہٕ مےٚ پنُن تگان غری کینٛہہ، بلکہِ سُہ خٲر چھُ مےٚ سورُے عطا کران کُس؟ اللہ تعالیٰ۔ اور أسۍ چھِ وٕچھان کہِ اللہ تعالیٰ فرماوان چھُ سورہ انبیاہس منٛز، آیت نمبر 87، فرماوان کہِ ییٚمہِ ساتہٕ یوٗنُس علیہ الصلوۃ والسلامن تہِ کوٚر نا گاڈِ ہٕنٛدِس شِکمس منٛز کیٛاہ کوٚر تٔمۍ؟ ووٚنُن، "لا الہ الا انت"، رۄبا، ژےٚ بغٲر چھُنہٕ کٕہٕنۍ تہِ معبوٗدِ حقیٖقی۔ سبحانک، رۄبا، بہٕ چھُس چٲنۍ پٲکی بیان کران۔ انی کنت من الظالمین، بہٕ حض چھُس کیٛاہ؟ پٔزۍ پٲٹھۍ ظُلم کرن والٮ۪و أنٛدرٕ۔ کُس وَنان؟ یوٗنُس علیہ الصلوۃ والسلام۔ تٔمِس کیٛاہ؟ تٔمِس گوٚو یہِ خطا کہِ سُہ درٛاو پننہِ قومہٕ نِش مایوٗس گٔژھِتھ، سُہ پیاریو نہٕ رۄب سٕنٛدِس حُکمس۔ اس لیے أمۍ کوٚر، کیٛاہ ووٚنُن؟ وٕچھِو، اَتٮ۪ن چھُ اَسہِ بیٛاکھ نۄقطہٕ تہِ تران فِکرِ۔ أمۍ کیٛاہ ووٚن یوٗنُس علیہ الصلوۃ والسلام؟ ووٚنُن، رۄبا، ژےٚ بغٲر چھُنہٕ معبوٗدِ حقیٖقی، بہٕ چھُس چٲنۍ پٲکی بیان کران۔ رۄبا، بہٕ چھُس پٔزۍ پٲٹھۍ کیٛاہ؟ یعنی ظُلم کرن والٮ۪و أنٛدرٕ۔ مےٚ کوٚر پننِس نفسس پٮ۪ٹھ کیٛاہ؟ ظُلم۔ أمۍ ووٚن، کیٛاہ رۄبا، مےٚ کر مغفرت۔ رۄب کیٛاہ فرمان پتہٕ؟ فاستجبنا له، اَسہِ کٔر تٔمِس کیٛاہ؟ اجابت۔ توے چھِنہ أسۍ وَنان، یُس أسۍ پَران چھِنہ ہُہ دُعا، "اللهم اهدني فيمن هديت وعافني فيمن عافيت وتولني فيمن توليت وبارك لي فيما أعطيت وقني شر ما قضيت۔" آمین چھِنہ سُنت کران؟ "فإنك تقضي ولا يقضى عليك۔" پتہٕ چھِ وَنان کینٛہہ علماء، اَتٮ۪ن مہ کٔرِو آمین، کیٛازِ یہِ نہ سا چھُنہٕ دُعا۔ لیکن یُتھُے أسۍ یہِ وٕچھو نا یہِ آیت، اَتٮ۪ن تہِ چھُنہٕ دُعا، اَتٮ۪ن چھُ یہِ وَنان، مےٚ کوٚر ظُلُم پننِس پانَس پٮ۪ٹھ۔ گوٚو اَتٮ۪ن تہِ ہٮ۪کو آمیٖن کٔرِتھ، کیٛازِ رۄبَن فرموو، "فاستجبنا له"، اَسہِ کٔر تٔمِس اِجابت۔ گوٚو اَکھ اِنسان چھُ کُنہِ ساتہٕ وَنان، مےٚ کوٚر پننِس نفسَس پٮ۪ٹھ ظُلُم، غرض چھُ آسان أمِس وَننُک، رۄبا ژٕ بخشُم اَتھ ظُلمَس۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو غرض چھُ، گوٚو کیٛاہ وَنان چھُ؟ گوٚو یہِ کوٚر اعتراف پیغمبرو منٛز أکۍ پیغمبرن۔ اور رسول اللہ علیہ الصلوۃ والسلامو ہیٚچھنوو، ابو بکر صدیق صٲبن ووٚن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ہیٚچھنٲیتو کانٛہہ دُعا یُس بہٕ نٮ۪مازِ منٛز کران آسہٕ ہا۔ سُہ ہیٚچھنوو پتہٕ رسول اللہ علیہ الصلوۃ والسلام دُعا، ژٕ ٲسۍ زِ وَنان، "اللهم إني ظلمت نفسي ظلما كثيرا۔" رۄبا، مےٚ کوٚر پننِس نفسس پٮ۪ٹھ واریاہ زیادٕ ظُلم۔ کٔمِس ہیٚچھناوان؟ ییٚمہِ اُمت منٛز پیغمبرس پتہٕ ساروی کھۄتہٕ افضل شخصیتس۔ وۄنۍ ژٕ یہِ کر، "اللهم إني ظلمت نفسي ظلما"، رۄبا، مےٚ کوٚر بے شک پننِس نفسس پٮ۪ٹھ کثیر ظُلم۔ "ولا يغفر الذنوب إلا أنت"، رۄبا، ژےٚ بغٲر چھُنہٕ گۄنہن مغفرت کرن وول کٕہٕنۍ تہِ۔ "فاغفر لي مغفرة من عندك"، رۄبا، مےٚ کر پننہِ طرفہٕ مغفرت، "وارحمني"، بیٚیہِ کر مےٚ رحم، "إنك أنت الغفور الرحيم"، رۄبا، ژٕ چھُکھ سٮ۪ٹھاہ مغفرت کرن وول، سٮ۪ٹھاہ رحم کرن وول۔ کٔمِس ہیٚچھناوان چھِ؟ ابو بکر صدیق رضی اللہ عنہ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو کہِ مےٚ وول سارنٕے ہُنٛد احسان نکھٕ سوائے وولُم نہٕ کٔمۍ سُنٛد؟ ابو بکر صدیق صٲبُن۔ اور أمۍ سٕے چھِ ہیٚچھناوان یہِ دُعا۔ ساروی کھۄتہٕ ٹٲٹھِس، یُس ساروی کھۄتہٕ ٹوٹھ اوس، اُمت منٛز رسول اللہ علیہ الصلوۃ والسلامن، تٔمِس ہیٚچھناوان کہِ ژٕ ٲسۍ زِ یہِ دُعا کران، ژٕ ٲسۍ زِ رۄبَس نِش اعتراف کران کہِ رۄبا، مےٚ کوٚر پننِس نفسس پٮ۪ٹھ کیٛاہ؟ ظُلم۔ گوٚو تٔتھۍ کُن چھُ ییٚتٮ۪ن کران شیخ الاسلام اشارٕ، وَنان کیٛاہ؟ "أنا الظلوم لنفسي وهي ظالمتي والخير إن يأتنا"، اگر خٲر اَسہِ یِوان چھُ، "من عنده يأتي"، سُہ کَمہِ طرفہٕ چھُ یِوان؟ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اللہ تعالیٰ فرماوان چھُ سورہ نحلس منٛز آیت نمبر 53 فرماوان، "وما بكم من نعمة فمن الله"، یۄس تہِ تۄہہِ کانٛہہ نعمت چھو، سۄ کٔمۍ سٕنٛدِ طرفہٕ چھِ؟ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ "ومن الله"، یۄس تہِ نعمت چھو، یۄس تہِ نعمت، یعنی یۄس تہِ اَسہِ نعمت چھےٚ نا جسمس منٛز، یا یۄس تہِ اَسہِ نعمت پتہٕ اللہ تعالیٰ باقٕے چھُ عطا کران، تِم کٔمۍ سٕنٛدِ طرفہٕ چھِ؟ "فمن الله"۔ تی چھُ وَنان کیٛاہ؟ والخير إن يأتنا من عنده يأتي۔ اگر اَسہِ خٲر یِوان تہِ چھُ، سُہ کٔمۍ سٕنٛدِ طرفہٕ چھُ یِوان؟ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اور اَمہِ پَتہٕ فرماوان، لا أستطيع لنفسي جلب منفعة، مےٚ نہ سا چھَنہٕ استطاعت پنٛنِس نفسَس خٲطرٕ کہِ بہٕ کیٛاہ اَنَن نفع کانٛہہ کھیٖنچِتھ۔ بہٕ ہٮ۪کہٕ نہٕ نفسَس نفع واتنٲوِتھ۔ ولا عن النفس لي دفع، یا دفع، دۄنوَے ہٮ۪کو پٔرِتھ، دفع المضرات۔ اور نہ چھُ مےٚ یِہوٚے طاقت کہِ بہٕ کَرٕ پنٛنہِ نفسہٕ نِش کانٛہہ نۄقصان دوٗر۔ یہِ تہِ چھُنہٕ مےٚ طاقت، ییٖتِس کالَس نہٕ رۄبہٕ سُنٛد یَژھُن آسہِ۔ اور أسۍ چھِ وٕچھان، اللہ تعالیٰ فرماوان چھُ سورہ اعرافَس منٛز، قل، فرمٲیُکھ یا رسول اللہ صلی اللہ علیہ وسلم، لا أملك لنفسي نفعا ولا ضرا۔ مےٚ چھُنہٕ طاقت پننِس نفسس، نہ نفعُکُے اور نہ نۄقصانُکُے، إلا ما شاء الله، سوائے یُس کیٛاہ یژھِ اللہ تعالیٰ۔ ژٕ چھُکھ شیخ الاسلام صٲبن چھِ تِمے چیٖز ذِکر کٔرمٕتۍ یتھ قرآن و سُنتس منٛز اسہِ شواہد مِلان چھِ۔ کیٛاہ ونان چھُ؟ لا أستطيع لنفسي جلب منفعة ولا عن النفس لي دفع المضرات۔ نہ ہٮ۪کہٕ بہٕ نفسس کیٛاہ، نہ کانٛہہ نفع واتنٲیِتھ اور نہ ہٮ۪کہٕ بہٕ کیٛاہ، نہ چھُ مےٚ طاقت کہِ نۄقصانُک، سوائے ییٖتِس کالس نہٕ کٔمۍ سُنٛد یژھُن آسہِ، اللہ تعالیٰ سُنٛد یژھُن آسہِ۔ کانٛہہ نفر وَنہِ، مےٚ تہِ چھُ طاقت، تہٕ تُہۍ چھِو رسول اللہ علیہ الصلوۃ والسلام ہیٚچھنٲے أسۍ دُعا، ووٚنُکھ، یہِ دُعا گژھِ کَرُن، ہاں، صُبحٕکٮ۪ن دۄہَن منٛز چھِ یہِ کَران، يا حي يا قيوم برحمتك أستغيث، اے زِندٕ اور قیوم رۄب، چٲنِس رۄبہٕ ذٔریعہٕ، چانہِ رحمت ذٔریعہٕ چھِ أسۍ ژےٚ، یعنی منٛگان مدد، مُصیٖبت تھوٚد تُلنہٕ خٲطرٕ مدد منٛگان۔ أصلح لي شأني كله، رۄبا میٲنۍ تمام معاملات کر درست۔ ولا تكلني إلى نفسي طرفة عين، مےٚ پُشرٲوزِ نہٕ پننِس نفسس، ییٖتِس کالس بہٕ اَکہِ لٹہِ أچھ وَٹہٕ، تَتھ وقتس برابر تہِ پُشرٲوزِ نہٕ مےٚ، پانس کٔرزِ نہٕ حوالہٕ، بلکہِ ژٕے تھٲوزِ میون خیال۔ چھِ أسۍ اعتراف اَمہِ چیٖزُک کران۔ گوٚو اس لیے یہِ چھُ بیٛاکھ، ہا؟ وليس لي دونه مولى يدبرني، مےٚ نسا چھُنہٕ رۄبس بغٲر کٕہٕنۍ تہِ مولا، کٕہٕنۍ تہِ مددگار یُس مےٚ تدبیٖر کرِ ہا۔ ولا شفيع إذا حاطت خطيئتي، اور نہ چھُ مےٚ کانٛہہ سُفٲرِش در ییٚمہِ ساتہٕ مےٚ گۄناہ گیراو کرن، مےٚ چھُنہٕ کانٛہہ سُفٲرِش درٕے، مےٚ ہیٚکہِ نہٕ کانٛہہ رۄبس بغٲر سُفٲرِش کٔرِتھ کٕہٕنۍ تہِ۔ نہ چھُ مےٚ کانٛہہ تدبیٖر کرن وولُے اللہ تعالیٰ ہس بغٲر، اور نہ چھُ مےٚ کانٛہہ سُفٲرِش درٕے اللہ تعالیٰ ہس بغٲر۔ إلا بإذن من الرحمن خالقنا، سوائے ییٚمہِ ساتہٕ رحمان سٕنٛدِ طرفہٕ اجازت آسہِ، یُس سون خالق چھُ، چھُنہ سُفٲرِش کُس ہیٚکہِ کٔرِتھ؟ ییٚمِس رحمان سٕنٛدِ طرفہٕ کیٛاہ آسہِ؟ اجازت۔ إلى الشفيع كما قد جاء في الآيات۔ اگر سا کٲنٛسہِ سُفٲرِش درس اللہ تعالیٰ اجازت دی، یِتھ پٲٹھۍ آیاتن منٛز آمُت چھُ، من ذا الذي يشفع عنده إلا بإذنه۔ آ سمجھ تۄہہِ؟ گوٚو اس لیے ونان چھُ، مےٚ چھُنہٕ کٕہٕنۍ تہِ تدبیٖر کرن وول۔ یِتھ پٲٹھۍ اللہ تعالیٰ فرماوان چھُ، إن ينصركم الله فلا غالب لكم۔ اللہ تعالیٰ فرماوان، اگر تۄہہِ اللہ تعالیٰ مدد کریو، تۄہہِ گژھیو نہٕ کٕہٕنۍ تہِ غالب۔ وإن يخذلكم، اور اگر اللہ تعالیٰ تۄہہِ بے یار و مددگار ترٛایو، فمن ذا الذي ينصركم من بعده، کُس چھُ سُہ یُس تۄہہِ تَمہِ پتہٕ مدد کریو؟ وعلى الله فليتوكل المؤمنون، اللہ تعالیٰ سٕے پٮ۪ٹھ کٔرِن مومِن توکل۔ تۄہہِ سمجھ آو؟ سُہ تی چھُ ییٚتٮ۪ن وَنان شیخ الاسلام، وَنان، مےٚ چھُنہٕ رۄبَس بغٲر بیٚیہِ کانٛہہ تدبیٖر کَرَن وول کٕہٕنۍ تہِ، اور نہ چھُ مےٚ کانٛہہ سُفٲرِش کَرَن وول سوائے ییٖتِس کالَس نہٕ رحمان سٕنٛدِ طرفہٕ اِجازت آسٮ۪س، یِتھ پٲٹھۍ قرآنَس منٛز آمُت چھُ۔ ولست أملك شيئا دونه أبدا ولا شريك أنا في بعض ذراتي۔ وَنان، بہٕ نسا چھُس نہٕ رۄبَس بغٲر کُنہِ چیٖزُک تہِ مِلکیت تھاوان۔ رۄبَس ترٛٲوِتھ چھُس نہٕ بہٕ کانٛہہ چیٖز ییٚمِچ بہٕ آسہٕ مِلکیت تھاوان، میون چھُنہٕ کِہیٖنۍ تہِ۔ اور مےٚ نسا چھُنہٕ، بہٕ چھُس نہٕ رۄبَس، میانہِ جسمُک چھُ، میون جسم یُس چھُنہ، اَتھ منٛز یُس اکھ اکھ ذرٕ چھُ، سیٚلہِ ہٕنٛز چھَنہٕ کَتھٕے، یُس یعنی ذرٕ، یعنی اکھ اکھ لۄکُٹ ذرٕ، ؤنۍ تو ایٹم أزکِس ترجمَس منٛز، ذرس برابر تہِ چھُس نہٕ بہٕ پننِس جسمُک مٲلِک کِہیٖنۍ تہِ۔ آوا سمجھ؟ ولا شریک انا، بہٕ چھُس نہٕ رۄبَس شریٖک کَتھ؟ پننِس جسمہٕ کِس أکِس ذرس منٛز تہِ کِہیٖنۍ۔ یہِ سورُے میون جسم تہِ کٔمۍ سُنٛد چھُ؟ اللہ تعالیٰ سُنٛد۔ میرا جسم اللہ کی مرضی۔ یہِ چھُ مےٚ آمُت دِنہٕ جسم فی الحال، ہا؟ اَتھ پٮ۪ٹھ کٔمۍ سٕنٛز مرضی چلہِ؟ مگر تی چھُ شیخ الاسلام ہیٚچھناوان لِبرلزمس کیٛاہ کران؟ رد۔ میرا جسم میری مرضی یَس چھُ کران شیخ الاسلام 800 ؤری برونٛٹھ رد۔ چھُنہ کران؟ وَنان چھُ کیٛاہ؟ لست أملك شيئا دونه أبدا، مےٚ چھُنہٕ رۄبَس ترٛٲوِتھ کانٛہہ تہِ چیٖز چھُس نہٕ بہٕ مِلکیت تھاوان۔ ولا شریک انا فی بعض ذراتی، مےٚ چھُنہٕ جسمہٕ کٮ۪ن بعض ذراتن منٛز تہِ چھُنہٕ مےٚ کانٛہہ، بہٕ چھُس نہٕ شریٖک۔ وۄنۍ چھَنہٕ کَتھٕے بہٕ کیٛاہ آسہٕ پوٚتُس، بہٕ وَنہٕ فلٲنۍ چیٖز تہِ چھُ میون۔ یہِ چھُ اَسہِ وقتی طور پر آمُت یہِ جسم حوالہٕ کرنہٕ، یِم نعمتہٕ حوالہٕ کرنہٕ، یہِ مسجد حوالہٕ کرنہٕ، ہاں، یِم سٲری چیٖز حوالہٕ کرنہٕ۔ اَتھ منٛز چھِنہٕ، یِم چھِنہٕ دائمی سٲنِس مِلکیتَس منٛز، اور اَتھ عارضی مِلکیتَس منٛز تہِ چھُ اَسہِ پَکناوٕنۍ یِم تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ اللہ تعالیٰ سُنٛد حُکُم چھُ۔ ولا ظهير له كي يستعين به، اور نہ چھُس بہٕ رۄبَس مددگار، نہ چھُس بہٕ رۄبَس مدد کرن وول، یُس، یعنی ییٚمِس نِش اللہ تعالیٰ مدد طلب کرِ۔ ما چھُ رۄبَس، ما چھُ کانٛہہ مددگار ضروٗرت؟ بہٕ چھُس نہٕ رۄبَس مددگار کینٛہہ۔ کیٛاہ ووٚن أمۍ؟ وَنان، نہ چھُ مےٚ مِلکیتٕے۔ اور نہ چھُس بہٕ کیٛاہ؟ شریٖکٕے۔ اور نہ چھُس بہٕ رۄبَس مددگارٕے۔ کما یکون لارباب الولایات۔ یِتھ پٲٹھۍ ہسا دُنیاہٕکۍ بادشاہ آسان چھِ، تِمن چھِنہ آسان ضروٗرت پتہٕ مددگار اور وزیٖر اور باقٕے۔ رۄبَس نہ سا چھُس نہٕ بہٕ تَمہِ قٕسمُک کانٛہہ مددگار کینٛہہ کہِ سُہ رۄب ہیٚیہِ مےٚ مدد، بلکہِ مے چھُ حاجت کٔمۍ سُنٛد؟ اللہ تعالیٰ سُنٛد۔ وٕچھتو تُہۍ وۄنۍ۔ اَتٮ۪ن کیٛاہ کیٛاہ ووٚن شیخ الاسلام صٲبن؟ وَنان، نہ چھُ مےٚ ملکیت، نہ چھُس بہٕ مالک کُنہِ چیٖزُک رۄبَس ترٛٲوِتھ، اور نہ چھُس بہٕ پننِس جسمہٕ کِس ذرس منٛز، أکِس ذرس منٛز تہِ چھُس نہٕ بہٕ شریٖک۔ اکھ گوٚو پوٗرٕ آسُن مٲلِک، یعنی یہِ ٹیبل چھُ سورُے میون، یہِ تہِ چھُس نہٕ بہٕ۔ دوٚیِم گوٚو اَتھ منٛز چھُس بہٕ کیٛاہ؟ شریٖک، تہِ تہِ چھُنہٕ۔ اور نہ چھُس بہٕ رۄبَس مدتٕے کران کانٛہہ۔ ٹھیٖک چھا؟ تیٚلہِ چلہِ ہا میون کانٛہہ چیٖز، یِمو منٛز چھُنہٕ کٕہٕنۍ تہِ چیٖز۔ اَتٮ۪ن چھُ اِشارٕ کران شیخ الاسلام صٲب، سورہ سبا آیت نمبر 23۔ یہِ گژھِ تھاوُن یاد یہِ آیت۔ سورہ سبا آیت نمبر 23 چھےٚ سۄ آیت، اَتھ مُتعلِق چھُ وَنان شیخ الاسلام محمد ابن عبدالوہاب، یہِ چھےٚ سۄ آیت یۄس شرکٕکۍ موٗل چھِ ژھٕنان پرٛٹِتھ۔ یۄس شرکٕکۍ کیٛاہ ژھٕنان؟ موٗل ژھٕنان ختم کٔرِتھ۔ وٕچھِو کیٛاہ چھِ وَنان، کیٛازِ مُشرِک ٲسۍ کران، مُشرِک ٲسۍ پننِس شرکس خٲطرٕ مُختٔلِف دٔلیٖل بناوان۔ رۄبن کوٚر اَتھ آیتہِ منٛز سٲرسٕے رد۔ وٕچھِو تُہۍ کیٛاہ فرمان۔ فرماو، "قل ادعوا الذین زعمتم من دونہ"۔ ؤنِوُکھ یا رسول اللہ صلی اللہ علیہ وسلم، تَس سا دِیِو تِمن ناد یِمن مُتعلِق تُہۍ دعویٰ کران چھِو رۄبس ترٛٲوِتھ۔ ٹھیٖک چھُ۔ رۄب فرماوان، "لا یملکون مثقال ذرۃ فی السماوات ولا فی الارض"۔ تِم چھِنہٕ اَکہِ ذرٕکۍ تہِ مٲلِک آسمانن اور زٔمیٖنن منٛز۔ اَتھ منٛز تہِ کیٛاہ ووٚن؟ کیٛاہ ووٚن أمۍ؟ "لست املک شیئا دونہ ابدا"۔ بہٕ چھُس نہٕ کُنہِ تہِ چیٖزُک مٲلِک۔ کیٛاہ وَنان چھُ رۄب؟ رۄب فرماوان، یِم چھِنہٕ زٔمیٖنس آسمانس منٛز اَکہِ ذرٕکۍ تہِ مٲلِک۔ "وما لہم فیہما من شرک"، اور نہ چھُ یِمن آسمانن زٔمیٖنن منٛز کانٛہہ شرکوت، پارٹنرشپ تہِ چھکھ نہٕ۔ کیٛاہ ووٚن شیخ الاسلام صٲبن؟ "ولا شریک انا فی بعض ذرات"، بہٕ چھُس نہٕ شریٖک تہِ۔ گٔیَس زٕ۔ پتہٕ فرمو رۄبن، "وما لہ منہم من ظہیر"، اور اللہ تعالیٰ ہس چھُنہٕ یِمو منٛز کانٛہہ مددگار تہِ۔ تی ووٚن نا شیخ الاسلام صٲبن تہِ، گوٚو مۄکلے نا ترٛےٚ ریٖزن۔ اور پتہٕ فرمان، کانٛہہ وَنہِ وۄنۍ کرن توتہِ سُفٲرِش، رۄب فرمان، "ولا تنفع الشفاعة عندہ"، تٔمِس نِش دی نہٕ شفاعت کٲنٛسے فٲیدٕ، "الا لمن اذن لہ"، سوائے ییٚمِس رۄبٕے اجازت دی۔ تَتہِ چھُنہٕ چلان یہِ کینٛہہ، سُفٲرِش ییٚمِس خۄش گژھِ تہِ کرِ۔ گوٚو رۄبن ژھٕنۍ ژۄنوَے یِم تہِ مُشرِک ٲسۍ دٔلیٖل بناوان پننہِ شرکہٕ خٲطرٕ، رۄبن ژھُن تِمن سٲرسٕے رد کٔرِتھ۔ شیخ الاسلام چھُ یِمن شعرن منٛز أتھۍ آیتہِ کُن اِشارٕ کران۔ چھا وَنان؟ کیٛاہ ووٚنُن؟ ووٚنُن، نہ چھُ مےٚ کُنہِ چیٖزٕچ ملکیت، اور نہ چھُس بہٕ جسمہٕ کٮ۪ن بعض ذراتن ہُنٛد تہِ چھُس نہٕ بہٕ شریٖک کِہیٖنۍ تہِ، اور نہ چھُس بہٕ رۄبس مددگار، ییٚمۍ سُنٛد رۄب آسہِ مدد طلب کران۔ اور ٹھیٖک چھا؟ یِتھ پٲٹھۍ ہسا دُنیہِکٮ۪ن لُکن آسان، دُنیہِکٮ۪ن بادشاہن آسان چھُ۔ اس لیے رۄبس چھنہٕ میٲنۍ کٕہٕنۍ تہِ حاجت، رۄبس چھنہٕ میٲنۍ کٕہٕنۍ تہِ ضروٗرت۔ رۄب چھُ غنی، رۄب چھُ بے نیاز، رۄب چھُ الصمد، بٕے چھُس محتاج۔ مے چھِ ہمیشہِ ہر وقتہٕ اللہ تعالیٰ سٕنٛز ضروٗرت۔ کِتھ پٲٹھۍ چھُ؟ کوٗتاہ آکسیجن چیوٚو تۄہہِ راتہٕ پٮ۪ٹھ، راتھ کیُتھ؟ ٹھیٖک چھا؟ ییٚتہِ کھیوٚو تۄہہِ تھوڑا بَتہٕ پھوٚل وَتہٕ پھوٚل، تَتھ ٲسِو گۄڈَے تۄہہِ پونٛسہٕ ہیٚتمٕتۍ، ٲسِو نا؟ تۄہہِ ما چھُو پَتہ تۄہہِ کھیوٚو پنٛنٮ۪نٕے یوت پونٛسَن بَتہٕ؟ ییٚتہِ کوٚر واریاہو مَدَد تہِ۔ یِم نہٕ تُہۍ زٲنۍوُکھ، اللہ تعالیٰ کٔرِن تِمَن خٲر عطا۔ ضروٗرت چھَنہٕ ناو وَننٕچ کِہیٖنۍ تہِ، اللہ تعالیٰ چھُ زانان، ہا؟ اللہ تعالیٰ چھُ پَتہ کٔمۍ کِتھ پٲٹھۍ کیٛاہ مَدَد کوٚر۔ ضروٗری چھُنہٕ بیٚیہِ ہُہ یوت مَدَد کینٛہہ، بلکہِ یِمو تُہٕنٛدِ خٲطرٕ اِنتظام ییٚتہِ تھوٚو، ہاں، یہِ بِستَر اور باقٕے باقٕے سٲری اِنتظامات تھٲیہو اَصٕل پٲٹھۍ۔ رۄب چھُ تِمَن سارنٕے زانان، اللہ تعالیٰ کٔرِن تِمَن اَتھ منٛز اِخلاص عطا اور آخرتَس منٛز کٔرِنَکھ جنت الفردوس عطا۔ اور تمام گۄنہَن کٔرِنَکھ اللہ تعالیٰ مغفرت عطا۔ تِہنٛدِس اہل و عیالَس کٔرِن اللہ تعالیٰ عافیت عطا۔ اَسہِ تہِ کٔرِن اللہ تعالیٰ عافیت عطا۔ چھُنہ غرض؟ اس لیے غرض چھُ کیٛاہ وَنان چھِ؟ وَنان یعنی یِتھ پٲٹھۍ ہسا دُنہِکٮ۪ن لُکَن آسان چھُ مدتٕچ ضوٚرَتھ، تِتھ پٲٹھۍ نسا چھِنہٕ اللہ تعالیٰ ہَس کٕہٕنۍ چیٖز۔ اللہ تعالیٰ چھُنہٕ کُنہِ تہِ چیٖزَس محتاج، سُہ چھُ بے نیاز، سُہ چھُ غنی، أسی چھِ محتاج۔ آوا سمجھ؟ پتہٕ فرماوان امہِ پتہٕ شیخ الاسلام ونان، "والفقر لی وصف ذات لازم ابدا، کما الغنی ابدا وصف لہ ذاتی۔" ونان فقر، محتاجی ہسا چھُ میون ذٲتی صفت۔ محتاجی چھُ میون کیٛاہ؟ ذٲتی صفت۔ ذٲتی صفت کتھ ونان؟ مثال، اللہ تعالیٰ سُنٛد صفت چھُ حیات۔ کیٛاہ چھُ؟ اللہ تعالیٰ چھُنہ زِندٕ؟ یہِ چھُ تٔمۍ سُنٛد ذٲتی صفت۔ ذٲتی صفت مطلب گوٚو، ییٚمہِ سۭتۍ رۄب ہمیشہِ متصف چھُ۔ أسۍ وَنو نہٕ کہِ وٕنکیٚس ہسا چھُ تہٕ وٕنکیٚس چھُنہٕ کِہیٖنۍ۔ کانٛہہ ما وَنہِ کہِ وٕنکیٚس چھُنہٕ رۄب حیات کہِ صفت سۭتۍ متصف کِہیٖنۍ۔ نعوذ باللہ من ذالک۔ یِتھَے پٲٹھۍ علمُک صفت، أسۍ وَنو کہِ رۄبَس چھُنہ ہمیشہِ علم۔ رۄب چھُ ہمیشہِ علمہٕ کہِ صفت سۭتۍ متصف۔ أسۍ ما وَنو وٕنکیٚس چھُس نہٕ علمُک صفت کِہیٖنۍ۔ اَتھ چھِ وَنان ذاتی صفت۔ کیٛاہ چھِ وَنان؟ بیٛاکھ گوٚو فعلی صفت۔ فعلی صفت گوٚو مطلب، مثال، اللہ تعالیٰ سُنٛد نزول فرماوُن آسمانِ دُنیاہَس کُن۔ رۄب ما چھُ، رۄب ییٚمہِ ساتہٕ یژھِ، تَمہِ ساتہٕ وَسہِ آسمانِ دُنیاہَس کُن۔ چھُنہ، یہِ گوٚو صفت چھُ، یہِ چھُ فعلی صفت۔ اور یِتھَے پٲٹھۍ اللہ تعالیٰ سُنٛد رٲضۍ گژھُن۔ اللہ تعالیٰ ییٚمِس یژھِ، تٔمِس کیٛاہ گژھِ؟ رٲضۍ۔ اور ییٚمِس یژھِ، تٔمِس کیٛاہ گژھِ؟ ناراض۔ اللہ تعالیٰ سُنٛد کلام کرُن۔ کلام چھُ اَکہِ اعتبار ذاتی صفت، لیکن ییٚمہِ ساتہٕ رۄب یژھِ، تَمہِ ساتہٕ کرِ کلام۔ ہمیشہِ چھُنہٕ رۄب کلام کران۔ ٹھیٖک چھا؟ أسۍ وَنو، یعنی یہِ ہٮ۪کو أسۍ ؤنِتھ، مثال، اللہ تعالیٰ ہن کوٚر موسیٰ علیہ الصلوۃ والسلام سۭتۍ کلام، تَمہِ پتہٕ کوٚرُن عیسیٰ علیہ الصلوۃ والسلامس سۭتۍ کلام، تَمہِ پتہٕ کوٚرُن رسول اللہ علیہ الصلوۃ والسلامس سۭتۍ کلام، ٹھیٖک چھا؟ گوٚو اس لیے اتھ کیٛاہ چھِ أسۍ ونان؟ یعنی أسۍ ہٮ۪کو ؤنِتھ کہِ وٕنکیٚس رۄب چھُ کلام کران اور پتہٕ چھُنہٕ کران کِہیٖنۍ، پتہٕ ییٚلہِ رۄب یژھِ پتہٕ چھُ بیٚیہِ کلام۔ لیکن علمس متعلق ما ونو یہِ چیٖز؟ حیاتس متعلق ما ونو أسۍ یہِ چیٖز؟ گوٚو اس لیے یِمن چھِ أسۍ ونان ذاتی صفت۔ تی چھُ ونان شیخ الاسلام، ونان چھُ، ونان فقیٖری ہسا چھےٚ، محتٲجی ہسا چھِ میون ذٲتی صفت۔ یہِ محتٲجی ہیٚکہِ نہٕ میانہِ ذاتہٕ نِش الگٕے گٔژھِتھ۔ کِتھ پٲٹھۍ؟ كما الغنى أبدا وصف له ذاتي۔ یِتھ پٲٹھۍ بے نیٲزی رۄبہٕ سُنٛد ذاتی صفت چھُ۔ رۄب چھُ ہمیشہِ بے نیاز۔ یہِ بے نیٲزی گژھِ نہٕ رۄب سٕنٛدِ ذاتہٕ نِش الگ۔ تِتھے پٲٹھۍ فقیٖری، محتٲجی چھِ میون ذٲتی صفت، یہِ تہِ گژھِ نہٕ میانہِ ذاتہٕ نِش الگ۔ مخلوق یُس چھُنا، مخلوق چھُ ہمیشہِ محتاج۔ مخلوق کیٛاہ چھُ؟ أسۍ چھِنا مخلوق، اس لیے أسۍ چھِ ہمیشہِ محتاج اللہ تعالیٰ ہَس۔ تۄہہِ آو مسلہٕ سمجھ؟ کانٛہہ نفر وَنہِ، بہٕ نیرٕ اَمہِ محتٲجی منٛز نٮ۪بر، یہِ چھُ تیٚلہِ پننِس پانس منٛز کُس صفت اَنان؟ رۄبہٕ سُنٛد صفت اَننٕچ کوٗشِش کران، وَنان، بہٕ چھُس وۄنۍ بے نیاز۔ اکھ اِنسان گژھِ ہمیشہِ سمجھُن کیٛاہ؟ مانُن، اعتراف کرُن کہِ بہٕ چھُس محتاج۔ اور اگر نہٕ یہِ مانہِ تہِ، توتہِ چھُ اکھ اِنسان محتاجی۔ تۄہہِ سمجھ یِوان مسلہٕ؟ اس لیے کیٛاہ وَنان چھُ؟ وَنان چھُ، والفقر لي وصف ذات لازم أبدا كما الغنى أبدا وصف له ذاتي۔ محتٲجی ہسا چھِ مےٚ ذٲتی صفت، ہمیشہِ یُس مےٚ سۭتۍ لازم چھُ، یِتھ پٲٹھۍ ہسا بے نیٲزی اللہ تعالیٰ سُنٛد ذٲتی صفت چھُ۔ بے نیاز آسنہٕ نِش یہِ چھُنہٕ رۄب الگ گژھان کینٛہہ، بلکہِ رۄب چھُ ہمیشہِ بے نیاز۔ ٹھیٖک چھا؟ وَنان کانٛہہ ما، یہِ چھُ وَنان شیخ الاسلام صٲب پانسٕے یوت متعلق، وَنان چھُ، وهذه الحال حال الخلق أجمعهم۔ وَنان یہِ حالت ہسا چھِ سٲرسٕے مخلوقس، وكلهم عنده عبد له آتي۔ ہر کانٛہہ مخلوقو منٛز چھُ ہر کانٛہہ رۄبس کُن کیٛاہ؟ بندٕ بٔنِتھ یِوان۔ ہر کانٛہہ مخلوق چھُ اللہ تعالیٰ سُنٛد کیٛاہ؟ بندٕ بٔنِتھ یِوان۔ یہِ کۄس ہِش بندگی چھِ؟ خاصہ کِنہٕ عامہ؟ عامہ چھِنا؟ یعنی ہر کانٛہہ مخلوق، چاہے کٲفِر ٲسۍتن، مُسلمان ٲسۍتن، کُس تہِ ٲسۍتن، تِم چھِ سٲری رۄبہٕ سٕنٛدۍ کیٛاہ؟ بندٕ بٔنِتھ یِوان۔ اللہ تعالیٰ فرمان سورہ مریمس منٛز آیت نمبر 93 فرمان، إن كل من في السماوات والأرض إلا آتي الرحمن عبدا۔ کہِ آسمانن منٛز یُس تہِ چھُ، سُہ ہسا یی رحمانس نِش کیٛاہ بٔنِتھ؟ بندٕ بٔنِتھ۔ وٕنکیٚس تہِ چھُ اور حقیٖقی اظہار گژھِ اَمیُک کَمہِ ساتہٕ؟ قیامتُک دۄہ۔ چھُنا؟ اللہ تعالیٰ چھُنا اکھ بادشاہ، لیکن بادشاہتُک اظہار کتہِ گژھِ پوٗرٕ؟ قیامتُک دۄہ۔ تِتھے پٲٹھۍ چھُ اللہ تعالیٰ اَتٮ۪ن فرماوان۔ کیٛاہ توٚر فِکرِ؟ ابن تیمیہ صٲب وَنان، یہِ چھَنہٕ میٛٲنی یوت حالت کینٛہہ، بلکہِ یہِ چھِ تمام مخلوقن ہٕنٛز یِہے حالت۔ اور ہر کانٛہہ یُس چھُ مخلوق، سُہ چھُ اللہ تعالیٰ ہَس نِش کیٛاہ یِوان؟ بندٕ بٔنِتھ، اللہ تعالیٰ سُنٛد بندٕ بٔنِتھ۔ چاہے سُہ تَمیُک اعتراف کٔرِتن یا مت کٔرِتن۔ اگر اعتراف کرِ، فٲیدٕ چھُس پانس۔ اگر نہٕ اعتراف کرِ، أمِس چھُ پانس نۄقصان۔ اور تیٚلے دِیہِ أمِس یہِ بندگی فٲیدٕ، ییٚلہِ یہِ بندگی ہُنٛد اعتراف کرِ۔ تیٚلے دِیہِ یہِ محتٲجی فٲیدٕ، ییٚلہِ یہِ محتٲجی ہُنٛد اعتراف کرِ۔ ییٚلہِ أسۍ اعتراف کرو، أسۍ چھِ محتاج پٔزۍ پٲٹھۍ کٔمِس؟ اللہ۔ ییٚلہِ أسۍ وَنان آسو نا، انشاء اللہ، أسۍ گژھو پٔزۍ پٲٹھۍ آسٕنۍ وَنان، انشاء اللہ۔ أسۍ گژھو نہٕ وَنُن سُہ، أسۍ وَنو انشاء اللہ گوٚو یِتھَے پٲٹھۍ۔ انشاء اللہ مطلب گوٚو، ییٚلہِ اللہ تعالیٰ یژھِ، تیٚلے ہٮ۪کو أسۍ کانٛہہ چیٖز کٔرِتھ۔ یہِ گژھو أسۍ دِلہٕ سان وَنٕنۍ، یقیٖن سان وَنٕنۍ۔ ٹھیٖک چھا؟ اور اَمہِ پَتہٕ وَنان، فمن بغى مطلبا من غير خالقه، یُس ہسا یژھِ کانٛہہ مقصد پننِس خالقس بغٲر، آسہِ أمِس بدل کانٛہہ مقصد، پننِس خالقس بغٲر کرِ یہِ بیٚیہِ کٲنٛسہِ ہُنٛد قصد۔ یُس پننِس خالقس، رۄبس بغٲر کرِ کٔمۍ سُنٛد؟ بیٚیہِ کٲنٛسہِ ہُنٛد قصد کرِ، بیٚیہِ کٲنٛسہِ ہُنٛد ارادٕ کرِ، بیٚیہِ کٲنٛسہِ ہٕنٛز عبادت کرِ، بیٚیہِ کٲنٛسہِ برونٛٹھ کنہِ محتٲجی ہُنٛد اظہار کرِ، سُہ کیٛاہ چھُ؟ فهو الجهول الظلوم المشرك الآتي۔ وَنان سُہ چھُ انتہٲیی زیادٕ جٲہِل، سُہ چھُ انتہٲیی زیادٕ ظٲلِم، اور سُہ چھُ مُشرِک اور سُہ چھُ سرکش۔ یُس شخص کیٛاہ گژھِ؟ رۄبس، یُس غنی رۄب چھُ، بے نیاز رۄب چھُ، أمِس بغٲر یُس قصد بیٚیہِ کٲنٛسہِ ہُنٛد کرِ، أمِس بغٲر یُس قصد بیٚیہِ کٲنٛسہِ ہُنٛد کرِ، بیٚیہِ کٲنٛسہِ ہُنٛد محتٲجی ہُنٛد اظہار کرِ، بلکہِ یُس پننِس پانس پٮ۪ٹھ اعتماد کرِ، یعنی پننِس پانس پٮ۪ٹھ، چھُنہ أمِس موٹیویشنل سپیکر کیٛاہ چھِ أمِس وَنان؟ ہاں، believe in yourself۔ مگر اسلٲمی موٹیویشنل سپیکر کیٛاہ وَنان؟ Believe in Allah۔ ٹھیٖک چھا؟ اللہ تعالیٰ ہس پٮ۪ٹھ کر بھروسہٕ، لیکن پتہٕ اسباب تہِ کر اختیار، لیکن اسبابن کُن گٔژھۍ زِ نہٕ مائل۔ مائل مطلب گوٚو، یِتھ پٲٹھۍ ژےٚ پتہٕ رۄبس پٮ۪ٹھ بھروسہٕ آسہِ، ژٕ آسکھ اسبابن پٮ۪ٹھ کران۔ گوٚو اکھ انسان اگر پننِس طاقتس پٮ۪ٹھ، بہٕ چھُس جِم گژھان اور بہٕ چھُس فلٲنۍ چیٖز کران، ہا، اگر أمۍ أتھۍ پٮ۪ٹھ، اگر یہِ اُکنُے مائل گوٚو، تیوٗتاہ یوٗتاہ أمِس کٔمِس پٮ۪ٹھ اوس اعتماد تھاوُن؟ رۄبس پٮ۪ٹھ۔ یہِ تہِ چھُ کیٛاہ؟ یہِ چھُ ظلوم اور جہول اور مشرک اور سرکش۔ أمۍ سٕنٛدِس توحیٖدس منٛز چھُ نُقص یِوان، یوٗتاہ یہِ رۄبس بغٲر بیٚیہِ کٲنٛسہِ کُن مائل گژھِ، تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ أمِس مائل اوس کٔمِس کُن گژھُن، اعتماد اوس کرُن رۄبس پٮ۪ٹھ۔ آوا سمجھ؟ فمن بغى مطلبا من غير خالقه فهو الجهول الظلوم المشرك الآتي۔ والحمد لله ملء الكون أجمعه۔ وَنان تمام حمد اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ یُس تہِ یہِ کائنات چھُ، یہِ سورُے بٔرِتھ ٲسِن حمد کٔمۍ سٕنٛدِ خٲطرٕ؟ رۄب سٕنٛدِ خٲطرٕ۔ أسۍ چھِ وَنان، یُتھُے أسۍ رکوع پتہٕ کھڑا گژھان چھِ، أسۍ چھِ وَنان، ربنا ولك الحمد حمدا كثيرا طيبا مباركا فيه۔ یہِ چھُنہ اکھ آمُت، یِتھے پٲٹھۍ چھُ آمُت، اللهم ربنا ولك الحمد۔ ملء السماوات وملء الأرض وملء ما شئت من شيء بعد۔ چھُنا؟ یعنی آسمان بٔرِتھ حمد، زٔمیٖن بٔرِتھ حمد، اور تَمہِ پتہٕ یی رۄب یژھِ سُہ بٔرِتھ حمد۔ چھُنا؟ یہِ چھِ أسۍ پران اَتھ منٛز۔ گوٚو ییٚتٮ۪ن تہِ چھِ کیٛاہ وَنان؟ حمد سٲری رۄبَس، یُس تہِ کائنات چھُ سورُے بٔرِتھ یِیِن رۄب سٕنٛدیو کَمو سۭتۍ؟ حمدو سۭتۍ۔ ما كان منه، یہِ کینٛژھا تَمہِ منٛز گوٚو پَتھ کُن، وما من بعد قد يأتي، اور یہِ کینٛژھا برونٛٹھ کُن گژھِ، یہِ کینٛژھا رۄبَن بنوو پَتھ کُن، یہِ برونٛٹھ کُن بناوِ، سورُے یِیِن رۄب سٕنٛدیو حمدو سۭتۍ کیٛاہ؟ بٔرِتھ۔ ٹھیٖک چھا مسلہٕ؟ گوٚو اس لیے یہِ اوس کیٛاہ؟ یِہوٚے ٲس کۄس؟ القصيدة التائية۔ ہاں، کتھ متعلق؟ في الافتقار إلى الله، القصيدة التائية، محتٲجی ہُنٛد اظہار کرُن رۄبس برونٛٹھ کنہِ۔ ٹھیٖک چھا مسلہٕ؟ گوٚو أسۍ پرو اکہِ لٹہِ بیٚیہِ، ہاں؟ بیٚیہِ کرو أسۍ تفسیٖر اکہِ لٹہِ۔ بہرحال ونان چھُ، أنا الفقير إلى رب البريات، أنا المسيكين في مجموع حالاتي، أنا الظلوم لنفسي وهي ظالمتي، والخير إن يأتنا من عنده يأتي، لا أستطيع لنفسي جلب منفعة، ولا عن النفس لي دفع المضرات، وليس لي دونه مولى يدبرني، ولا شفيع إذا حاطت خطيئاتي، إلا بإذن من الرحمن خالقنا إلى الشفيع كما قد جاء في الآيات، ولست أملك شيئا دونه أبدا، ولا شريك أنا في بعض ذراتي، ولا ظهير له كي يستعين به، كما يكون لأرباب الولايات، والفقر لي وصف ذات لازم أبدا، كما الغنى أبدا وصف له ذاتي، وهذه الحال حال الخلق أجمعهم، وكلهم عنده عبد له آتي، فمن بغى مطلبا من غير خالقه فهو الجهول الظلوم المشرك العاتي، والحمد لله ملء الكون أجمعه ما كان منه وما من بعد قد يأتي۔ اللہ تعالیٰ دِیِن سمجھنُک توفیق، اللہ تعالیٰ دِیِن عمل کرنُک توفیق، اللہ تعالیٰ دِیِن اَسہِ پٔزۍ پٲٹھۍ پننِس ذاتس برونٛٹھ کنہِ فقیٖری ہُنٛد اظہار کرنُک توفیق۔ اللہ تعالیٰ بنٲیِن اَسہِ پانس کُن محتاج گژھنہٕ ذٔریعہٕ باقیو تمامو نِش بے نیاز۔ آمین یا رب العالمین۔ اللہ تعالیٰ کٔرِن سانٮ۪ن گۄنہن مغفرت عطا۔ اللہ تعالیٰ کٔرِن سانٮ۪ن عٲبن ستر اور پردٕ پوشی کٔرِنکھ عطا۔ اَسہِ کٔرِن اللہ تعالیٰ جنت الفردوس عطا اور جہنم نِش دِیِن اللہ تعالیٰ نجات۔ یُس یتھ مجلس منٛز راتہٕ پٮ۪ٹھ أسۍ بیٖٹھۍ، اللہ تعالیٰ کٔرِن یہِ پننِس دربارس منٛز قبوٗل، اتھ منٛز کٔرِن اخلاص عطا اور بیٚیہِ بنٲیِن اَسہِ یہِ جنتس منٛز دٲخل گژھنُک باعث، سانٮ۪ن گۄنہن مغفرتُک باعث، سانٮ۪ن زندگین منٛز صحیح مثبت تبدیلی ہُنٛد باعث، سانٮ۪ن زندگین منٛز کٔرِن اللہ تعالیٰ سُدھار پٲدٕ۔ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے خیر عطا، جزائے خیر عطا۔ اور یِم اَسہِ باقٕے یِمو محنت کٔر ییٚتہِ، یُس تہِ چھُ سُہ چھُ، چاہے پونٛسو ذٔریعہٕ کٲنٛسہِ کوٚر مدد یا چاہے پننہِ طاقتہٕ ذٔریعہٕ کٲنٛسہِ مدد کوٚر، ہا، اللہ تعالیٰ دِیِن تِمن جزائے خیر کٔرِنکھ عطا، بہتریٖن بدلہٕ کٔرِنکھ عطا، دُنیاہس منٛز تہِ کٔرِنکھ رٕژر عطا، آخرتس منٛز تہِ کٔرِنکھ رٕژر عطا۔ اَسہِ سارنٕے کٔرِن اللہ تعالیٰ رٕژر عطا اور برونٛٹھ کُن دِیِن یِتھی پروگرام کرنُک توفیق۔ آمين يا رب العالمين. أقول هذا وأستغفر الله لي ولكم.